بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھَس کران تُہۍ سٲری ٲسِو ٹھیٖک۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ ٹھیٖک تہٕ خۄش۔ اگر تُہۍ سانہِ چینلہِ پٮ۪ٹھ نٔے چھِو، سٲنۍ یوٗٹیوٗب چینل کٔرۍزیو سبسکرایب، ویٖڈیو کٔرۍزیو لایک، شیر، کومٮ۪نٛٹ سیکشنَس منٛز دیٖزیو پَنُن فیٖڈبیک۔ سٲنۍ أزِچ ریسِپی چھِ مۄنجہِ ہاکھ تہٕ کۄکُر۔ اُمید چھِ تۄہہِ یِیو ویٖڈیو بالکل پسنٛد۔ پَنُن فیٖڈبیک کٔرۍزیو اَسہِ سۭتۍ ضروٗر شیر۔ پٔکِو کَرو أسۍ تیٚلہِ أزیُک ویٖڈیو سٹارٹ۔ یَپٲرۍ نیوٗ اَسہِ یہِ مۄنجہِ ہاکھ۔ یہِ ژاروُن أسۍ اَصٕل پٲٹھۍ، کَروُن أسۍ یہِ صاف۔ یَپٲرۍ نیوٗ مےٚ یہِ کۄکُر، یہِ چھَلوُن أسۍ اَصٕل پٲٹھۍ، کَروُن أسۍ یہِ گۄڈٕ صاف۔ یَپٲرۍ تھاوو أسۍ تایہِ منٛز آب لٲگِتھ۔ بسم اللہ۔ اَتھ منٛز کَرو أسۍ وۄنۍ نوٗنہٕ چمچہٕ اَکھ ایڈ۔ بسم اللہ۔ لیٚدرِ اَکھ چمچہٕ۔ بسم اللہ۔ کۄکُر تھوٚو اَسہِ اَصٕل پٲٹھۍ چھٔلِتھ۔ وۄنۍ کَرو أسۍ یہِ یَتھ منٛز ایڈ۔ بسم اللہ۔ وۄنۍ تھاوو أسۍ یہِ لِڈ سۭتۍ کَوَر کٔرِتھ، یوٚتام اَتھ اَصٕل پٲٹھۍ پھُکَر لَگہِ۔ یوٚتام اَتھ پھُکَر لَگہِ، توٚتام ژارو أسۍ یہِ مۄنجہِ ہاکھ۔ یہِ چھُ بالکل صاف، توتہِ چھِ آسان وۄنۍ نظر دِنۍ، کیوٚم ویوٚم ما آسٮ۪س۔ ہاکھ مۄکلو اَسہِ ژٲرِتھ۔ وۄنۍ چھِ اَسہِ یہِ مۄنجہِ نِکراوٕنۍ۔ کۄکرَس لوٚگ اَصٕل پٲٹھۍ پھُکَر۔ أسۍ والون وۄنۍ یہِ پَتھر۔ وۄنۍ کَرو أسۍ یہِ کۄکُر اَصٕل پٲٹھۍ فرٛاے۔ توٚتام ژارو أسۍ یَپٲرۍ مۄنجہِ۔ مۄنجہِ تہِ مۄکلایہِ اَسہِ نِکرٲوِتھ۔ ہاکھ تہٕ مۄنجہِ چھَلو أسۍ وۄنۍ اَصٕل پٲٹھۍ۔ مۄنجہِ تہٕ ہاکھ چھوٚل اَسہِ اَصٕل پٲٹھۍ۔ سۭتھی مۄکلو اَسہِ یَپٲرۍ کۄکُر تہِ فرٛاے کٔرِتھ۔ یَتھ تیٖلَس منٛز اَسہِ کۄکُر فرٛاے کوٚر، سُے تیٖل کَرو أسۍ اَتھ ایڈ۔ بسم اللہ۔ اَمہِ پَتہٕ کَرو أسۍ اَتھ منٛز بسم اللہ کٔرِتھ مۄنجہِ ایڈ، یِم آسَن چھٔلِتھ تھایمَژٕ۔ سۭتھی کَرو أسۍ یہِ ہاکھ تہِ اَتھ منٛز ایڈ۔ بسم اللہ۔ نوٗن کَرو أسۍ اَتھ 2 چمچہٕ ایڈ۔ بسم اللہ۔ بسم اللہ۔ ثوبوٗت بٲدیان 1 چمچہٕ کَرو أسۍ اَتھ منٛز ایڈ۔ بٕڈ ٲل اَکھ، دالچیٖن کلمہٕ اَکھ زٕ۔ رُہنہٕ پھٔلۍ زٕ ژور تہِ کَرہوس ایڈ۔ وۄنۍ کَرہوس لیٚدرِ 1 چمچہٕ ایڈ۔ بسم اللہ۔ مرژٕوانٛگن 2 چمچہٕ۔ وۄنۍ کَرو أسۍ اَتھ آبہٕ لیٖٹر 1 ایڈ۔ اَمہِ پَتہٕ کَروس گرم مسالہ 1 چمچہٕ ایڈ، مِکسٕڈ مسالہ 1 چمچہٕ۔ کَرو أسۍ یہِ اَصٕل پٲٹھۍ مِکس۔ ثوبوٗت مرژٕوانٛگُن اَکھ تہِ کَروس ایڈ۔ وۄنۍ تھاوو أسۍ اَتھ لِڈ بنٛد، دِموس وِسلہٕ ترٛےٚ۔ ترٛےٚ وِسلہٕ بعد کوٚر مےٚ لِڈ اوپُن۔ ہاکھ تہٕ مۄنٛجہِ چھِ اَصٕل پٲٹھۍ سَنیمژٕ۔ وۄنۍ کَرو أسۍ یہِ، یُس اَسہِ فرٛاے کٔرِتھ اوس کۄکُر تھوٚومُت، یہِ کَرو أسۍ اَتھ منٛز ایڈ۔ بسم اللہ۔ وۄنۍ تھاوو أسۍ پٮ۪ٹھٕ اَتھ ٹھانٛڈ، یوٚتام یہِ اَصٕل پٲٹھۍ تیار گژھِ، بیٚیہِ گژھِ اَمِچ گرٛیوی تہِ رِڈیوٗس۔ 10 مِنَٹ گٔژھِتھ تُلو أسۍ وۄنۍ اَتھ ٹھانٛڈ تھوٚد۔ مۄنٛجہِ ہاکھ تہٕ کۄکُر چھُ بِلکُل تیار۔ بسم اللہ۔ فرٛینٛڈس، اگر تۄہہِ وۄنۍ سون آزُک ویٖڈیو پسنٛد آسِوٕ آمُت، سٲنۍ یوٗٹیوٗب چَنَل کٔرۍزیو سبسکرایب، ویٖڈیو کٔرۍزیو لایِک، شِیر، کومٮ۪نٛٹ سٮ۪کشَنَس منٛز دیٖزیو پَنُن فیٖڈبیک۔ اِنشاء اللہ مِلو أسۍ نٮ۪کسٹ بیٚیہِ أکِس ویٖڈیوَس منٛز۔ توٚتام تھٲیزیو أسۍ پنٛنٮ۪ن دُعاہَن منٛز یاد۔ اللہ حافظ۔